نیٖٹس منٛز دیُتُکھ ایگزام، 22 لچھ، أڑۍ چھِ ونان 24 لچھ۔ یہِ چھَنہٕ لۄکٕٹ کتھ کِہیٖنۍ۔ یہِ زانہِ سُے یُس اتھ ایگزام خٲطرٕ تیٲری کران۔ پتہٕ دیُتُن امتحان، امتحان دِتھ ووٚنہس، امتحان گوٚو کینسل، وۄنۍ چھُے دیُن نَیہِ۔ أمِس گژھِ نہٕ ہارٹ فیل، أمِس گژھِ نہٕ ڈپریشن، ادٕ کیٛاہ کرِ؟ یِم چھِ سٲنۍ زِٹھۍ، یِمو یہِ سسٹم پننِس اتھس کٮ۪تھ لوٚگ۔ یِمن چھنہٕ پتہٕے أنٛدرٕ چھُ پیپر لیکیج مافیا تہِ کتہِ تام۔ یِم لچھِ بوٚد رۄپیہِ رٹان چھِ یِمن سوالن۔ وۄنۍ کۄس سیکورٹی چھِ اَسہِ؟ سٲنِس فیوٗچرس کۄس سیکورٹی چھِ؟ یِم وۄنۍ ایگزام أسۍ دِوان چھِ، کیٛاہ پتہ صُبحن نیرِ یِمن تہِ کانٛہہ مسلہٕ۔ یِتھ کٔنۍ گوٚو تہِ ییٚمہِ برونٛٹھ ییٚتہِ واریاہن پوسٹن درٛاے ایگزام، تِم گٔے پتہٕ کینسل۔ دوٚپُکھ، "نسا، یِم نسا لٔگۍ نہٕ کِہیٖنۍ، اتھ منٛز ٲس دھاندلی گٔمٕژ، اتھ منٛز اوس لیکیج گوٚمُت۔" یہِ کُس چھُ کران؟ ییٖتِس کالس نہٕ کُنہِ نتہٕ کُنہِ حکوٗمتُک کانٛہہ نتہٕ کانٛہہ فرد، کانٛہہ نتہٕ کانٛہہ چھتر چھایا یِمن آسہِ، یِم ہٮ۪کن نہٕ یوٗت بوٚڑ کانٛڈ کٔرِتھ کِہیٖنۍ۔ ہُہ سنبھٲلتو یہِ، ؤتۍتو اتھ پٮ۪ٹھ۔ تُہنٛدۍ لچھِ بٔدۍ سٹوٗڈنٹ یِم گژھن ڈپریشنس منٛز، اتھ پٮ۪ٹھ ؤتۍتو، اتھ ژھٲنٛڈتو۔ تُہۍ چھِو تِم کتھٕ کران یِم فضوٗلیاتو منٛز، یِم نہٕ کانٛہہ لگنٕے آسہِ۔